تۄہہِ چھا پاے أکِس سکوٗلَس منٛز کیاہ چھُ کوٚرمُت کٔشیٖر ہِنٛز حالت چھِ اَستغفِراللہ. بہٕ چھُس دَپان یِمن ماسٹرن کوٗتاہ ضمیٖر چھُ. بہٕ تہِ حظ چھُس سکوٗلَس منٛز پَرناوُن, مےٚ تہِ گژھِ سکوٗلَس منٛز 8 ؤری, مَگر الحمدُاللہ 7 بٔچی بَنایہِ مےٚ سکوٗلَس منٛز حٲفِظ کٔژ رۄب سٕنٛدِ فضلہٕ سۭتۍ. 4 بَچن بوٗز سبق مُفتی مُظفر صٲبُن یِم سوپور شکل حدیٖف چھُ, 3 بَچن بوٗز حضرت اقدس مُفتی اویوٗب صٲبُن سبق, 7 بَچو کوٚر حٲفِظ. بہٕ تہِ چھُس ٹیٖچر, بہٕ وَنہٕ نہٕ بہٕ چھُس افلاطوٗن, مگر رۄبَن چھُنہ ضمیٖر دیُتمُت, أسۍ چھِنہ مُسلمان, چھِنہ یِم چھِنہ امانت اَسہِ نِش. آز چھُس بہٕ کِلِپ وٕچھان, سکوٗلَس منٛز چھُ اکھ کوٗر, تٔمِس چھَکھ بَنٲومٕژ بھگوان, تۄہہِ تہِ ما آسہِ وٕچھمُت, سۄ کیاہ سۄ چھِ کھڑا حظ بھگوان سٕنٛدۍ پٲٹھۍ. باقٕے ہُم کورِ چھُس کران تواف, تِم چھِ یِتھ کٲٹھۍ ٲسۍ تِم گھنٹی وایان منٛگان. یہِ کٔمۍ دِژ تِمن یہِ پرٛیکٹِس؟ ٹیٖچرو, أمی اوس شٲعر وَنان, پَتہٕ چھُو کھسان یِمو کٲفرن, دَپان چھُ تُہۍ اِدھر اُدھر کِنہٕ باتہٕ کَران, یہِ بہٕ تاکہِ کافر لاگوٗ مُجے رہزن اوس ہے گِلانٕے, مےٚ چھُنہٕ کٲفرن سۭتۍ ذِلہٕ, تیری رہبری کا سوال ہے, ژٕے مُسلمان چھُکھ, یہِ گاسہٕ گٔے زِندگی, یِم گگر زاتھ ژَٹان چھِنا, یہِ کیاہ گوٚو دۄہ تہٕ راتھ یِم ژَٹان, اَدٕ ٲسۍ مَناوان ہیپی بٔرتھ ڈے ہتا. ژےٚ گوٚوُے اکھ دۄہ اکھ ؤری یا گوٚوُے زِندگی کَم, ژٕ کر غم, ژےٚ کوٗتاہ تحجُد پوٚرُتھ ؤریَس, ژےٚ کۭژاہ حیادٲری کٔرٕتھ ؤریَس, ژےٚ کۭژاہ نٮ۪ماز پٔرِتھ, أمِس اوس نہ نِساب حساب لگاوُن پانَس, اوسُس نہ, یہِ چھُ ہیپی بٔرتھ ڈے مَناوان, بٕجہِ تانۍ چھُ دَپان اَسہِ مَنٲیِو ہیپی بٔرتھ ڈے, بٕڑٕ حظ ہتا کر توبہٕ, ژے مَرُن چھُے. فرموک یُس یہِ ماچھ چھُنا, یہِ گوٚو دُنیا, یہِ کیاہ گوٚو, یہِ گوٚو دُنیا آرام, یہِ گوٚو اَتھ ماچھَس منٛز تِتھ کٲٹھۍ مَستہٕ, ماروٗدٕ سُہ یاد, ماروٗدٕ سۄرُف یاد, ماروٗدٕ ژٕ گگر یاد, یِتھٕے کٲٹھۍ چھُ اِنسان, یہِ چھُ دُنیاہَس منٛز تیوٗت مَستہٕ گژھان, نہ چھُس مۄلکُلۍ موٚتھ یاد, نہ چھُس خۄدا یاد, نہ چھُس جنت یاد, نہ چھُس جہنم یاد, نہ چھَس قبر یاد. آخر دۄہ چھُ واتان, اچانک چھُ موت یِوان, أمۍ سٕنٛز چشمہٕ چھُ کھُلنہٕ أمِس تَلہٕ نیٖرِتھ, جو دیکھا خواب تھا جو سُنا افسانہ تھا.